دوٚپمے رٔنِتھ مۄکلوتھا؟ اہن، مۄکلوو۔ یہِ عارف صٲب تہِ آو نہٕ، أمِس اوس کوچِنٛگ گژھُن۔ دَپان چھُس، واے، پاسَے گژھِ ہا، سختی ژَلہِ ہا، یہِ تہِ لَگہِ ہا کُنہِ بیرِ بَچھ، خۄداے تہٕ نبی ہایہِ ہَس بہار۔ اہن، یَپٲرۍ چھَنہ یہِ کوٗر وٲژمٕژ خانٛدرَس۔ اہنہِ، اَدٕ کیٛاہ، کوٗر تہِ چھِ نَکھٕ والٕنۍ۔ وۄنۍ کیٛاہ کَرو، غریٖبی۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبریا، ٹھیٖک چھُکھا؟ اہن، تُہۍ چھِوا ٹھیٖک پٲٹھۍ پاپا؟ مٔمی، ژٕ چھکھے لگے ٹھیٖک؟ اہن، لگے ٹھیٖک حظ چھَس۔ ژےٚ ما اوسُے گوٚبریا کوچِنٛگ گژھُن؟ بہٕ درٛایاوُس کوچِنٛگٕے، مےٚ ٲسۍ رۄپیَس 50,000 ضوٚرَتھ۔ اَکھ ٲسٕم یِم ریفرنسہٕ اَننہِ، بیٚیہِ چھُم کوچِنٛگ ہُنٛد فیٖس بَرُن۔ اہن گوٚبریا، ژٕ کیٛازِ چھُکھ گوٚت گوٚمُت؟ نیٖٹ تہِ چھُم نا کالِفاے کَرُن۔ کینٛہہ نا پرواے گوٚبریا، ژےٚ لٔگۍ تَنے میٛانٮ۪ن رَگَن ہُنٛد خوٗن، ژےٚ لاگَے بہٕ سُہ تہِ۔ رَٹہٕ، مےٚ آسی أمِس کورِ کِتۍ، مےٚ دوٚپ سۄنہٕ وَس جورا اَنَس۔ رَٹھ لَگَے، محنت کٔرۍ زِ لَگیو، محنت کٔرۍ زِ۔ تۄہہِ ہیوٗ مول موج نا بَنہِ مےٚ کُنہِ۔ I لوٚگ سیوٚو ؤنجِتھ۔ کینٛہہ نا پرواے گوٚبریا، ژےٚ لَگہِ تَنے خوٗن میون۔ موج، ژےٚ ما چھُے اَتہِ کینٛہہ؟ مےٚ دوٚپ کِراے دِیَکھ۔ اَوا، رۄپیہِ 30 آسَن، دِژاے مٔمی راتھ نا۔ مول، بیٚیہِ دی ہا کینٛہہ اَتہِ۔ رَٹھ لَگیو، مےٚ آو سُہ یہِ 5 رۄپیُن وۄنۍ تَمٲکۍ پورِ کیُتھ۔ رَٹھ لَگَے، نیر، مگر محنت کٔرۍ زِ۔ تو بہٕ کَرٕ محنت، بَس گژھٮ۪م تُہُنٛد دۄیہِ خٲر آسُن۔ نیر۔ دۄیہِ خٲر چھُ ہمیشہِ سۭتۍ۔ اِنشاءاللہ بوزِ خۄداے جلدی، بہٕ لَگہٕ کُنہِ بیرِ بَچھ۔ اِنشاءاللہ۔ نیر لٔگِتھ خۄدایَس۔ اچھا، بِہِو رۄبَس حوالہٕ، بہٕ نیرٕ۔ اَدٕ سا نیر خۄدایَس۔ او زال سِگریٹ ہا، او۔ سِگریٹ ہے چھُ۔ او سِگریٹ نا، آز أنۍ مےٚ نوٚوُے چِلمہ۔ آ، یہِ آز أتھۍ چمو، أتھۍ چرس چمو۔ او، اَتھ چھا مَزَے؟ اَتھ چھُ زبردست مَزٕ، لُطُف چھُ اَمہِ سۭتۍ۔ تیٚلہِ تھاوٕ بہٕ یہِ چَندَس۔ او، پونٛسَے مۄکلے۔ چھُے نا کِہیٖنۍ۔ عارف درٛاو کوٚت تام، عارف درٛاو کوٚت تام۔ او عارفہ، وَلہ یوٗرۍ، وَلہ یوٗرۍ۔ وَلہ، وَلہ، وَلہ جلدی۔ أنۍ ہُن، أنۍ ہُن۔ ہے، شودٕ پارٹی کیٛاہ کران ییٚتہِ؟ بس ٹھیٖک۔ بس بِہِو۔ تشریٖف۔ ہے، نہ حظ، نہ، مےٚ گوٚو ژیر، مےٚ چھُ کوچِنٛگ، مےٚ حظ چھُ کوچِنٛگ گژھُن۔ مِنٹَس أکِس۔ 5 مِنٹ۔ اچھا، یہِ کیٛاہ تماشا چھُو تۄہہِ؟ یہِ چھُ نوٚو، اَمہِ سۭتۍ چٮ۪وان چرس۔ اچھا۔ اَمہِ سۭتۍ کیٛاہ گژھان؟ اَمہِ سۭتۍ؟ اَمہِ سۭتۍ چھُ اِنسان روزان ٹوٚن۔ مستی منٛز۔ لُطف۔ نہ، نہ، بہٕ چھُس وٕچھان۔ ژٕ چےٚ اَکھ دَم، ژٕ ہے، نہ، نہ، مےٚ کیٛاہ کوٚرمُت؟ مےٚ کیٛاہ کوٚرمُت؟ نہ۔ او، ژٕ چےٚ اَکھ دَم۔ ہے، بہٕ حظ چھُس شریٖف، مےٚ کیٛاہ کوٚرمُت؟ ہے، مےٚ کیٛاہ کوٚرمُت؟ بہٕ چھُس شریٖف۔ اَکھ دَم چےٚ ژٕ۔ تَلہٕ حظ۔ گۄڈٕ چھُنہٕ مےٚ یہِ رَٹُن تہِ تَگان۔ أکی یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ یِتھَے، یِتھَے، یِتھَے۔ آ۔ اوہ، اوہ، یہِ چھُ کیوٚر یِوان، یہِ کیٛاہ؟ اَتھ چھُ لوڈ، گُتُل، گُتُل لوڈ چھُ۔ اوہ، اوہ۔ او، أمِس کیٛاہ گوٚو یو؟ أمِس نا گژھِ کِہیٖنۍ۔ أمِس نا گژھِ کینٛہہ چینج۔ او، مےٚ آو ڈَلے مغزٕے۔ او، یہِ نہٕ أمِس کینٛہہ گژھِ، یہِ گژھِ واریاہ۔ أمۍ سُنٛد مول موج چھُ شریٖف، تِم زانَکھ بہٕ۔ یَتھ ہے چھُ مَزٕ بَلاے۔ اَوا، اَتھ چھُ مَزٕ۔ مےٚ الگٕے لطافت آیہِ۔ تُہۍ کٔرِو کٲم، مےٚ دِژاے مٲلۍ پونٛسہٕ پرنہٕ خٲطرٕ۔ یَتھ أنۍزیو تُہۍ سٲرسٕے، پگاہ چَمو أسۍ سٲرسٕے۔ سُہ چھُ ٹوٚن وٕنکیٚس۔ ہاے، تاونس لوگنس۔ فیلے چھُے گوٚمُت یہِ عارف۔ ذلیل ژھُننس کٔرِتھ، کتہِ کتہِ انیایم پونٛسہٕ، فیل چھُ گوٚمُت۔ واے خۄدایا، یہِ کُس امتحان اوسُتھ ہیوٚتمُت؟ أکیٛاہ آوٕے یہِ۔ کیٛاہ حظ یہِ، ژےٚ کیٛاہ دٔلیٖل چھے؟ You old man gold coffee. اوے، سیُن کیٛاہ چھُتھ روٚنمُت، اوے؟ ہاکھ رَنیوم گوٚبریا۔ تَلے کیٛاہ ہاکھ چھُتھ روٚنمُت؟ یہِ کیٛاہ؟ اچھا، وُمرِ ہاکھ کھیوٚن۔ ہان گوٚو یَتھ ہاکَس۔ مےٚ نیوٗ رِستہٕ، مےٚ نیوٗ کانٹی، مےٚ نیوٗ کباب۔ بہٕ کھٮ۪مہٕ نہٕ ہاکھ۔ تہٕ ییٚمِس کیٛاہ؟